أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم. بہٕ چھس پرینا جی. یو پی ایس اردو پہ میون سبجیکٹ چھُ کشمیری شیمی جمٲژ ہٕنٛدۍ باپتھ. سون موضوع چھُ ہوا. راتھ پٮ۪ٹھ اسہِ امیُک دوٚیِم پیرا, آز پَرو أسۍ امیُک ترٛیٚیِم پیرا. آکسیجن چھُ شوٗشس منٛز خوٗنس سۭتۍ رلان تہٕ انگس انگس تام چھُ واتان. جسمس چھُ دِوان وٕشنیر تہٕ غذا شرٛپراونس منٛز چھُ مدد کران. انسان سٕنٛدۍ بدنس اندر گژھِ دۄہے الہٕ پلہٕ 1 کِلوٗگرام آکسیجن واتُن. یہِ گژھِ تازٕ تہٕ شوٚد آسُن. پرٛٮ۪تھ کانٛہہ دۄہ کران ہواہس چھُ آلوٗد. سُہ گاسہٕ دۄہ ٲسۍتن, پیٹرول دۄہ یا ڈِزل دۄہ تہٕ یا لٔکرِ ہُنٛد دۄہ ٲسۍتن, ژھۄٹہٕ ڈیر زالنہٕ سۭتۍ پود سپُدمُت دۄہ چھُ بَڑٕ مُضِر تہٕ پالِتھیٖن دۄہ چھُ زیادَے خطرناک آسان. کارخانن, موٹر گاڑٮ۪ن تہٕ سکوٗٹرن تہٕ روٗد دباوَن والٮ۪ن اِنجنن ہُنٛد دۄہ سۭتۍ چھُ ہوا اولوٗد سپدان. یہِ دۄہ چھُ ساینسی طٔریٖقو قابوٗ اَنُن ضروٗری. یہِ دۄہ چھُ ساینسی طٔریٖقو قابوٗ اَنُن واریاہ ضروٗری. اَسہِ پَزِ پَنُن اوٚنٛد پوٚک صاف تھاوُن. کُلۍ کٔٹۍ چھِ ہوا صاف کران. یِم چھِ پَنہٕ ؤتھرو ذٔریعہٕ کاربن ڈاے آکسایڈ پانَس اَندر شپراوان تہٕ آکسیجن کران خٲرِج. اَسہِ پَزِ جنٛگلن ہٕنٛز رٲچھ راوٹھ کَرٕنۍ. یَژھٕ پٲٹھۍ پَزَن نہٕ کُلۍ ژَٹٕنۍ. یِتھی کُلۍ ژَٹنہٕ یِن تَمہِ کھۄتہٕ زیادٕ گژھن رُونہٕ یِنۍ. کُلۍ چھِ موسم ڈنٛجہِ تھاوان. کُلۍ چھِ ماحول شُد تہٕ شوٗژ تھاوان. کُلۍ چھِ زٔمیٖنٕچ شوٗب. باقٕے وَسلام.